اسامہ بن زید رضی اللہ تعالیٰ عنہ اوس، عمرِ مبارک ٲس 17 ؤرِش، ییٚلہِ زن یہِ کمانڈر اِن چیف، ییٚلہِ زن یہِ فوجُک زیُٹھ بنوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 17 وُہُر نوجوان۔ مسلمانو، سٲنۍ 17 وُہٕرۍ، 18 وُہٕرۍ نوجوان کتہِ؟ تۄہہِ چھو پَے کتہِ چھِ تِم آسان، ہاں؟ اللہ رب العزت بچٲیِن۔ گوٚو مسلمانو، کتہِ چھُ ربیعہ بن عامر رضی اللہ تعالیٰ عنہ ہیوٗ نوجوان، یُس زن پیغام ہٮ۪تھ گوٚو شاہ ایران کِس بادشاہس رُستُم سٕنٛدِس دربارس اندر اور پیغام دیُتنس، نِڈر اوس، تیوٗتاہ بہادُر نوجوان اوس۔ کیٛاہ پیغام دیُتنس؟ دوٚپنس، بوز، اللہ ابتعثنا لنخرج من شاء من عبادة العباد إلى عبادة الله۔ دوٚپنس، اللہ تعالیٰ ہن سوٗزۍ أسۍ تاکہِ أسۍ کڑوکھ انسان انسانن ہٕنٛزِ غلٲمی نِش آزاد، اور یِم انسان انہوکھ أکِس رۄبِ کائنات سٕنٛزِ غلٲمی کُن تہٕ بندگی کُن۔ یہِ کُس نوجوان؟ ربیعہ بن عامر رضی اللہ تعالیٰ عنہ۔ مسلمانو، یُتُے یوت نہٕ کینٛہہ، بیٚیہِ ووٚننس، دوٚپنس، ومن ضيق الدنيا إلى سعتها۔ أسۍ ہسا چھِ امہِ موٗجوٗب آمٕتۍ کائناتس اندر، تاکہِ أسۍ کرو دُنیہٕچہِ تنگی نِش دوٗر یِم انسان، ٲخرت کِس وسعتس کُن کرو یِمن رہبری تہٕ رہنمٲیی۔ اللہ اکبر۔ مسلمانو، یُتُے یوت نہٕ کینٛہہ، کیٛاہ ووٚنُس؟ ووٚنُن، ومن جور الأديان إلى عدل الإسلام۔ أسۍ چھِ دُنیاہس اندر اَوٕ موٗجوٗب آمٕتۍ تاکہِ أسۍ کڑوہوکھ دُنیہٕکۍ لوٗکھ مُختٔلِف مذاہبن ہٕنٛدِ ظُلمہٕ زیادتی تل، ادیانن تل نٮ۪بر، اور أسۍ انوکھ یِم اسلام کِس عدل و انصافس کُن۔ اللہ اکبر۔ ربیعہ بن عامر رضی اللہ تعالیٰ۔